کُنہِ کَتھِ چھُو نو پاور ترٛٲیتو۔ ہتا۔ دوستو، تۄہہِ چھو پتہ کہِ کٔشیٖرِ چھُنہٕ پاورٕے، سٲرٕے کٔشیٖر چھےٚ پریشان پاورٕ دادِ۔ وۄنۍ بہٕ نوٚو ٹرٛک اکھ، ییٚمہِ سۭتۍ أسۍ سٲری گژھو خۄش۔ السلام علیکم دوستو، خۄش روٗزِو، آباد روٗزِو۔ تۄہہِ چھُو ویلکم یتھ نٔیِس ویٖڈیوس منٛز۔ آز چھِ اَسہِ کتھ کرٕنۍ پاورس مُتعلق۔ کُنہِ کَتھِ چھُو نو پاور ترٛٲیتو۔ ہتا وۄنۍ، کُنہِ کَتھِ چھُو نو پاور ترٛٲیتو۔ ہتا وۄنۍ۔ تۄہہِ چھو پتہ کہِ کٔشیٖرِ چھُنہٕ پاورٕے، سٲرٕے کٔشیٖر چھےٚ پریشان پاورٕ دادِ۔ وۄنۍ بہٕ نوٚو ٹرٛک اکھ، ییٚمہِ سۭتۍ أسۍ سٲری گژھو خۄش۔ تُہۍ کٔرِو کٲم، یِم تہِ بَچہِ چھِو گرس منٛز، تِم تھٲیِو أکسٕے جایہِ، تِمن تھٲیِو جناز پٔرِتھ، کیازِ کہِ پاور حظ وۄنۍ یِیو نہٕ کینٛہہ، سُہ سوٗزُکھ سورُے ہندوستان۔ أسۍ وٲتۍ بیٚیہِ تِمنٕے شمہن پٮ۪ٹھ، یِم شمع اَسہِ ترٛایہِ، اَسہِ باسے اَسہِ ما گٔے ڈیولپمنٹ، لیکن أسۍ وٲتۍ بیٚیہِ تِمنٕے شمہن پٮ۪ٹھ۔ مہربٲنی کٔرِتھ چھُس بہٕ کران گُزٲرِش، بَچن پٔرِو جناز، ویلکم کٔرِو شمہن، أسۍ چھِ شمہنٕے لایق۔ پنُن ٲسِتھ وۄپر کران یوٗز۔ تُہۍ چھِو گۄڈٕ یہِ ویٖڈیو، اَمہِ پتہٕ پکنٲیِو ویٖڈیو برٛونٛہہ۔ کُنہِ کَتھِ چھُو نو پاور ترٛٲیتو۔ ہتا وۄنۍ ترٛایہِ کُس مگر پاور؟ ییٚلہِ نہٕ گرٛٹنہِ منٛز پاور اوس، پاور نیوٗکھ اَنٛدٮ۪تھٕے پتہٕ پٮ۪ٹھَے۔ وۄنۍ کیٛاہ کَرو؟ رُکو ذرا، سب۔ تُہۍ چھِو گۄڈٕ یہِ ویٖڈیو، اَمہِ پتہٕ پکنٲیِو ویٖڈیو برٛونٛہہ۔ ہیلو گوگل، اس بار لائٹ نہیں آ رہی ہے، بل آئیں گے کیا؟ حوصلہ رکھو، لائٹ آئے یا نہ آئے، بل ضرور آئے گا، کیونکہ کوئلہ ختم ہوا ہے، کاغذ نہیں۔ دَپان پرٛانہِ ہٕنٛز کَتھ چھِ، یُس چیٖز نصیٖبَس آسہِ تہٕ سُہ کَتہِ واتہِ۔ تِتھَے کٔنۍ چھَنہٕ اَسہِ پاور نصیٖبسٕے۔ پاور چھُ سون، لیکن استعمال کران وۄپَر۔ یہِ ییٚلہِ نصیٖبسٕے اوس، اوترٕ پٮ۪ٹھ لٲگِن صرف وُگرٕ بَتہٕ گژھُن۔ مۄہنِوۍ حضرات تہِ لٲگِن تیزنہِ، تِکیٛازِ سحر چھُنہ کھیوٚن۔ افطار چھُ پٮ۪وان کَرُن، تَمہِ وِزِ چھُ بَتہٕ گژھِ آسُن زبر، ترٛکُر ترٛکُر بَتہٕ گژھِ آسُن۔ لیکن آز چھُ وُگرَے یوت بَتہٕ گژھان۔ عطا خۄدایا کُنہِ کانٛہہ سٕنٛد۔ بہٕ چھُس کران PDD ڈپارٹمنٹس اپیل کہِ مہربٲنی کٔرِتھ یا ترٛٲیِو پاور سیوٚد، نتہٕ مہٕ ترٛٲیِو یِمن 3 سیکنڈن تہِ کِہیٖنۍ۔ پاور آو مےٚ کیٛاہ تُل موبایل تہِ تھوٚوُم چارجس، سُہ اوس 2%، یا تہِ تھوٚو مےٚ چارج، تٔتھۍ سۭتۍ نیوٗن پاور۔ البتہ سُہ گوٚو تٔتھۍ سۭتۍ سُچ آف، 2% تہِ نیوٗ تِمو واپس یورے۔ مہربٲنی کٔرِتھ مہ کٔرِو تُہۍ ظُلم اَسہِ سۭتۍ۔ اَسہِ ٲس گٔمٕژ تسلی گۄڈَے سڑکہِ ہٕنٛز آبٕچ، وۄنۍ گٔے اَسہِ تسلی ییٚمہِ پاورٕچ۔ سُہ پاور چھُ یِوان 3 سیکنڈن، 4 گنٹن چھُنہٕ آسان نوٚنُے۔ یہِ سٲری چھِ آسان انتظارس أتھۍ، وۄنۍ کیٛاہ کرو أسۍ، ترٛٹھ ژھٕنو کٲشُر۔ سون نصیٖبٕے یِہوٚے کٲشرٮ۪ن ہُنٛد۔ انشاءاللہ چھُس بہٕ کران اُمید یہِ آسہِ تۄہہِ آمُت واریاہ پسنٛد ویٖڈیو۔ دِیِو کینٛہہ۔ السلام علیکم۔